औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। क्लास 5th प्राइमरी, सब्जेक्ट उर्दू, उन्वान क्रिकेट। अजीज़ तलबा व तालिबात, अस्सलामु अलैकुम। जैसा कि आप जानते हैं कि हमारा जो उन्वान टॉपिक है वो है क्रिकेट, जिस पर हमने एक क्लास लिया है। आज हम दूसरा क्लास लेने जा रहे हैं और मैं आप सभी से गुजारिश करता हूँ कि आप अपनी किताब सफ़ा नंबर 61 पर खोलिए और गौर से देखिए। मैं पढ़ूँगा और आप ध्यान रखिए। अहमद खड़ा होकर, सर ये मैदान कितना बड़ा होना चाहिए। फिजिकल टीचर, क्रिकेट पिच आमतौर पर मैदान के बीच में बनाई जाती है। पिच के चारों जानिब मैदान कम से कम 50 गज कुशादा होना चाहिए। वैसे इससे छोटे मैदान में भी खेल सकते हैं। राम, सर पिच की लंबाई कितनी होनी चाहिए। टीचर, पिच के एक तरफ लकड़ी की बनी हुई विकेटें लगाई जाती है। इनके मुकाबले 24 गज के फासले पर 3 और विकेटें लगाई जाती है। यूं पिच की लंबाई 24 गज होती है। विकेटों से 1 गज के फासले पर एक लकीर खींची जाती है जिससे क्रीज कहते हैं। अहमद, सर क्रिकेट खेलने के लिए कितने खिलाड़ियों की ज़रूरत होती है। टीचर, 2 टीमों में 11-11 खिलाड़ी होते हैं। इन 11 खिलाड़ियों में एक खिलाड़ी की टीम की क़यादत करता है जिससे कप्तान कहते हैं। खिलाड़ियों के अलावा इस खेल में 2 एम्पायर्स भी होते हैं। सतेश, क्रिकेट खेलने के लिए किस सामान की ज़रूरत होती है सर। टीचर, बल्ला, गेंद, विकेट, दस्ताने, पैड, हेलमेट और हिफाजत की दीगर चीज़ें। राम, सर बल्लेबाज कैसे आउट होता है। टीचर, जब गेंदबाज की गेंद विकेटों से टकराए। जब बल्लेबाज शॉट खेलते हुए विकेटों को गिराए। जब गेंद कैच कर ली जाए। जब बल्लेबाज रन के लिए दौड़ते हुए क्रीज तक न पहुंच पाए और फील्डर गेंद विकेटों पर मारे या बल्लेबाज गेंद को खेलने के लिए क्रीज से बाहर निकले और विकेट कीपर पीछे से गुलियां बिखेर दें और LBW। सुरैया, सर फील्डर और विकेट कीपर में क्या फ़र्क होता है। टीचर, बॉलर के बगैर बॉलिंग टीम का हर खिलाड़ी फील्डर है, जबकि विकेट कीपर वो फील्डर है जो दस्ताने और पैड वगैरह पहनकर खुसूसी तौर पर विकेटों के पीछे तैनात होता है। अहमद, सर क्रिकेट की कितनी किस्में हैं। टीचर, बुनियादी तौर पर 3 किस्में हैं। 5 रोज़ा यानी टेस्ट क्रिकेट, 1 रोज़ा जिसे वनडे कहते हैं और 20-20 ओवर्स का मैच जो 20-20 कहलाता है। सतेश, सर 1 ओवर में कितनी गेंदें फेंकी जा सकती है। टीचर, 1 ओवर में 6 गेंदें फेंकी जा सकती है, बशर्ते कि गेंदबाज को कोई
वाइड बॉल या नो बॉल न फेंके। बच्चों, अब आप जान गए कि हमें क्रिकेट खेलते वक्त इन बातों का ख्याल रखना चाहिए। क्रिकेट हमेशा मैदान में खेलना चाहिए। क्रिकेट के लिए मखसूस सामान इस्तेमाल किया जाए। क्रिकेट के कवायद व ज़वाबित पर अमल किया जाए। तलबा व तालिबात, मुझे उम्मीद है कि आप सब मेरी बात गौर से सुन रहे होंगे। सोन युस यह टॉपिक उन्वान क्रिकेट। ओत्र पोर कि क्रिकेट कतत कतत गस गिंदने इन। युस क्रिकेट युस फिजिकल टीचरन वोन कि वैसे गस प्रथ कह गेम मैदानस मज गिंदनी। तो क्रिकेटस चोन अनुमान क्रिकेट तो फिजिकल टीचरन वोन कि क्रिकेट हसा गस अकिस बड़िस तो हमवार मैदानस मज गिंदने इन। तो सोन यह टॉपिक ब्रोट पकनावा करो अस कम। तुह छु सारी मेन खुद ज्यादा जाना तो पता तो वुचान तो आज तौर यह रुझान जबरदस्त ये मैच तुम सारी टीवी या रेडियोस पे मैच बोजान तो वुचान अम ब्रोट क्या करो पन यह टॉपिक ब्रोट कुन समझान कर बह तुम कोशिश। गोनथे पको किचन पन्न कौमी खिलाड़ियों हूँ नाव वुचो बे वुचो तिहद फोटोग्राफ और बह पाव तुम किचन पन्न कौमी खिलाड़ियों हंद नाव याद। तो तुम थो ध्यान कह मिसाल कह यमो मज वनकस तो गिंदान तो कस क्रिकेट नश रिटायरमेंट दितमुत। तुम तकरीबन तकरीबन तुम सारवन हंद जबान पे खिलाड़ियों हूँ नाव यवान तुम टीवी पे बाज़ाब्त पे ये सचिन तेंदुलकर ये भी हिंदुस्तान की टीम का कैप्टन रहा है। MS धोनी ये भी हिंदुस्तान की कौमी टीम का कैप्टन रहा है। विराट कोहली ये आज हिंदुस्तान की कौमी टीम का कैप्टन है, जिसे हम उर्दू में कप्तान कहते हैं। इतने कन रोहित शर्मा, शिखर धवन, युवराज सिंह, अंबती रायडो, रविंदर जडेजा, मोहम्मद शमी, सुरेश रैना, ईशांत शर्मा, उमेश यादव, दानिश कार्तिक, रविंदर यशवंत। यानी हम वन तमन खिलाड़ियों हंद नाव यम सान कौमी टीम मज वनकस गिंदान या यमो सान कौमी टीम मज गिंदमुत। तुम सारी नाव मेन खुद बेहतर जानान तो इवन कि तुम सारी मेन खुद इहद फोटोग्राफ्स इहद पिक्चर्स बुथ असल पट जानान। तो मे आज ज़्यादातर दिलचस्पी बच्चन कोकुन बच्चन फिजिकल एजुकेशन कुन तो फिजिकल एजुकेशन मज यह क्रिकेट तवान। तो तकरीबन तकरीबन तुम सारी मेन खुद ज्यादा जान। बात आई ये फोटोग्राफ्स की तो बे फोटोग्राफन पे डिटेल लिखित। तो मे उम्मीद तुम सारी वुचु पे गौर सान। उमन पन फिजिकल टीचरन मॉर्निंग असेंबली मज वोन ये राजू गोमुत जख्मी कि क्रिकेट हसा गस गिंदुन सिर्फ बड़िस तो हमवार मैदानस मज। तम पे वथान आमद लड़का खड़ा गसान सर ये मैदान कितना बड़ा होना अगर क्रिकेट गिंदो सर तो सह मैदान यथ मज क्रिकेट गिंदो सह कोता बोड़ गस आसुन। तो फिजिकल टीचर से जवाब दिवान क्रिकेट पिच आम तौर पर मैदान के बीचों बीच बनाई जाती है। क्रिकेट किसी पिच यथ मज बैटिंग बाउलिंग गसान यह मैदान के सेंटरस मज बनाना यवान। तो पिच के चोरों तरफ कम अज कम यह मैदान 50 गज कुशाद यानी चोरों तरफ अक तरफ बेक तरफ
یہ گژھِ کم از کم 50 گز آسُن کھُل تہٕ ویسے اگر أمۍ کوٚر لۄکُٹ مٲدان تہِ آسہِ تہٕ یہِ تہِ چھِ اَتھ منٛز تہِ ہٮ۪کو أسۍ گِنٛدِتھ اَمہِ پَتہٕ چھِ بیٛاکھ لٔڑکہٕ وۄتھان رام یہِ چھِ وَنان سر پِچ کی لمبائی کہِ یِم چھِ خاص کَتھ یاد تھاونہٕ خٲطرٕ تہٕ یاد تھاونَس لایق کیٛازِ فِزِکَل ایجوکیشن چھُ ایجوکیشنُک اکھ اہم پارٹ وٕنکیٚنَس تصوُر یِوان کرنہٕ تہٕ تۄہہِ چھُ برونٛہہ کُن یہِ کِرکٹ گِنٛدُن یا فِزِکَل ایجوکیشن ٹیٖچر گِنٛدنایہِ تۄہہِ کم از کم گژھن یِم روٗلٕز پتہ آسٕنۍ رام سر پانچ پِچ کی لمبائی کتنی ہونی چاہیے ٹیٖچرس پنٛنِس پرٛژھان دَپان چھُس پِچ کوتاہ گژھِ زیوٗٹھ آسُن تہٕ فِزِکل ٹیٖچر أمِس جواب دِوان پِچ کے چاروں طرف بنی ہوئی پِچ کے ایک طرف لکڑی کی بنی ہوئی یہِ پِچ ہسا گوٚو سُہ یُس سینٹرس مٲدانس منٛز یِوان بناونہٕ تتھ چھِ اکہِ سایڈٕ تہِ یِوان 3 وِکٹہٕ لگاونہٕ تہٕ بیٚکہِ سایڈٕ یِمن 3 وِکٹن درمیان یُس فٲصلہٕ آسان چھُ ییٚتہِ اکہِ اینڈ پٮ۪ٹھ بولر بال چھِ کران اور بیٚکِس اینڈس پٮ۪ٹھ چھِ آسان بیٹٕس مین بِہِتھ سُہ چھُ اتھ بالہِ گِنٛدان تہٕ یہِ پِچِچ لمبٲے ہسا گژھِ کم از کم آسٕنۍ 14 گز یہِ ہسا چھِ 14 گز گژھِ امِچ لمبٲے آسٕنۍ تہٕ وِکٹہٕ ہسا چھِ 14 گزو پتہٕ چھِ وِکٹن دۄنوَین أنٛدرِم سایڈٕ اکھ لکیٖر یِوان تراونہٕ یتھ ناو چھِ یِوان دِنہٕ کرٛیٖز یعنی اکھ گز ترٲیِتھ اکہِ سایڈٕ تہِ اکھ گز بیٚکہِ سایڈٕ تہِ اکھ گز تتھ لاینہِ چھِ یِوان کرٛیٖز وننہٕ تہٕ امہِ پتہٕ چھِ آمد سوال کران سر کرکٹ کھیلنے کے لیے کتنی کھلاڑیوں کی ضرورت ہے کرکٹ گِنٛدنہٕ خٲطرٕ کٔژ کھلٲڑۍ گژھن آسٕنۍ تہٕ فِزِکل ٹیٖچر چھِ گوٚبرا أمِس واپس جواب دِوان کہِ کرکٹ گِنٛدنہٕ خٲطرٕ ہسا گژھن آسٕنۍ کاہ کھلٲڑۍ یعنی یِمن دۄن ٹیٖمن درمیان کرکٹ گِنٛدنہٕ یی أکِس منٛز تہِ گژھن آسٕنۍ کاہ کھلٲڑۍ بیٚکِس منٛز تہِ گژھن آسٕنۍ کاہ کھلٲڑۍ ان 11 کھلاڑیوں میں یِمن کہن کھلاڑٮ۪ن ہسا چھِ اکھ زُٹ آسان سُہ چھِ ٹیٖمہِ ہٕنٛز قیادت کران تٔمِس چھِ ونان کپتان یُس سانہِ یِتھ کٔنۍ سانہِ قومی نیشنل ٹیٖم وٕنکیٚنس کپتان چھِ وِراٹھ کوہلی تہٕ کپتان ہسا چھِ یِہنٛز سربرٲہی کران تہٕ کپتانس یِمو کاہو کھلاڑیو علاوٕ سۭتۍ چھِ آسان کپتان چھُ یِمنٕے کہن کھلاڑٮ۪ن منٛز یِوان تہٕ امہِ علاوٕ ہسا چھِ آسان بیٚیہِ 2 اٮ۪مپیر یِم بٲسِتھ جج کٲم اَتہِ کران آسان چھِ تہٕ امہِ پتہٕ چھُ ستیش کران پنٛنِس فِزِکل ٹیٖچرس سوال کرکٹ کھیلنے کے لیے کس سامان کی ضروٗرت ہوتی ہے کہِ کرکٹ گِنٛدنہٕ خٲطرٕ کمہِ سامانٕچ چھِ اَسہِ ضوٚرتھ سر کرکٹ اگر أسۍ گِنٛدو اَسہِ کمہِ سامانٕچ چھِ ضوٚرتھ تہٕ فِزِکل ٹیٖچر چھِ أمِس جواب ونان واپس اکھ گژھِ اَسہِ نِش آسُن بلہ بیٹ گیند باز بیٚیہِ گٔے وِکٹے بیٚیہِ گوٚو دستانے یعنی گلوز یِمن أسۍ ونان چھِ بیٚیہِ ہسا گوٚو پیڈ یُس لگاونہٕ چھُ یِوان زنٛگن پٮ۪ٹھ تاکہِ بال ہیٚکہِ نہٕ زنٛگہِ نۄقصان واتنٲیِتھ یا زخمی کٔرِتھ بیٚیہِ چھِ آسان کلس پٮ۪ٹھ ہیلمٹ ہن تہِ اور حفاظت کی دیگر چیٖزیں اور باقٕے تِم چیٖز ییٚمہِ ساتہٕ گِنٛدن وول محفوٗظ روزِ امہِ پتہٕ چھِ رام کران پنٛنِس ٹیٖچرس سوال سر بلے باز کیسے آوُٹ ہوتا ہے یہِ چھِ اتھ منٛز بوزناوِ کوسچن کہِ بلہ باز یُس چھُ آسان یُس یہِ گِنٛدن وول چھُ آسان یہِ کِتھ کٔنن چھُ آوُٹ گژھان تہٕ ٹیٖچر چھِ أمِس جواب ونان جب گیند باز بلے باز کے وِکٹوں سے ٹکرائے گوٚو ییٚلہِ ہسا بال أمۍ سٕنٛدِس بلے باز نِش سایڈٕ یِم وِکٹہٕ آسان ییٚلہِ یِمن پٮ۪ٹھ یہِ بال یی تہٕ یِمن پٮ۪ٹھ چھُ آسان باضٲبطہٕ بیلٕز لٔگِتھ یا اگر ییٚلہِ یِمن وِکٹن سۭتۍ بال لگہِ تہٕ أسۍ ونو بیٹٕس مین گوٚو آوُٹ یِتھٕے کٔنۍ اگر ہسا بیٹٕس مینن بالہِ شاٹ مور یہِ ؤژھ تھوٚد تہٕ اتھ آو بۄنہٕ کیچ رٹنہٕ بیٹٕس مین گوٚو آوُٹ یِتھٕے کٔنۍ اگر بیٹٕس مینن شاٹ گیُنٛد تہٕ وۄنۍ چھُ یہِ رن کران یعنی اکہِ کرٛیٖزِ پٮ۪ٹھ بیٚکِس کرٛیٖزِ پٮ۪ٹھ چھِ یِم 2 کھلٲڑۍ اورٕ یورٕ یِوان اتھ دوران اگر یِم کرٛیٖزِ منٛز وٲتۍ نہٕ کینٛہہ تہٕ أسۍ ونو اکھ ییٚمہِ سٕنٛدِ سایڈٕ یہِ بال وِکٹن سۭتۍ یِم ٹکرو تہٕ سُہ ہسا گوٚو آوُٹ یِتھٕے کٔنۍ اگر ہسا بیٹٕس مین کرٛیٖزِ نٮ۪بر درٛاو تہٕ شاٹ گِنٛدُن کرٛیٖزِ نٮ۪بر نیرنس دوران شاٹ ہیوٚت أمۍ گِنٛدُن أمِس آو نہٕ شاٹ کینٛہہ پٔتۍ کِنۍ چھِ وِکٹ کیٖپر
تو أمۍ کٔر کٲم أمۍ رٔٹ یہِ بال أمۍ لگو وِکٹَن سۭتۍ تَتھ چھِ آسان لٔگِتھ پٮ۪ٹھ بیلٕز تِم آیہِ ؤسِتھ أسۍ وَنو یہِ ہسا گوٚو LBW لیگ بِفور وِکٹ أمۍ پَتہٕ چھِ سوریا کران پنٛنِس فِزِکَل ٹیٖچرَس سوال سر فیلڈر اور وِکٹ کیٖپر میں کیا فرق ہوتا ہے اگرچہ أکِس ٹیمہِ منٛز کاہ کھلٲڑۍ چھِ اکھ چھِ کیپٹن اور ہُماے کاہو کھلاڑیو منٛز چھِ اکھ آسان وِکٹ کیٖپر تہٕ وِکٹ کیٖپرَس تہٕ فیلڈرَس کیٛاہ فرق چھِ ٹیٖچر چھِ أمِس جواب وَنان باولر کے بغیر باولنگ ٹیم کا ہر کھلاڑی فیلڈر ہوتا ہے باولرس بغٲر یُس ٹیم فیلڈنگ آسہِ کران یُس مٲدانس منٛز بال آسہِ کران تِم سٲری ہسا چھِ آسان فیلڈٲرٕس یعنی اکھ چھُ آسان باولر بال کرن وول سُہ چھُ اکھ یتھ اوورس دوران یُس ہیوٗ کران آسہِ تٔمِس بغٲر یِم سٲری 10 چھِ آسان تِم ہسا چھِ آسان فیلڈر جبکہ وِکٹ کیٖپر وہ فیلڈر وِکٹ کیٖپر ہسا چھُ سُہ فیلڈر یس گلوز چھِ آسان لگٲیِتھ یس پیڈ چھِ آسان لگٲیِتھ یس خصوٗصی ہیلمٹن تہِ چھِ آسان لگٲیِتھ سُہ چھُ وِکٹو پٔتۍ کِنۍ تعینات آسان آمُت کرنہٕ تاکہِ یُتھُے أمِس بیٹٕسمینس چوٗکہٕ گژھِ تو ہُہ ہسا ہیٚکہِ أمِس آوُٹ نِتھ اَمہِ پتہٕ چھُ سوال کران احمد پننِس سرس سر کرکٹ کی کتنی قسمیں ہیں کہ کرکٹس کٔژ قسم چھِ تہٕ یہِ چھُ دِوان أمِس جواب فِزِکل ٹیٖچر اکھ ہسا گوٚو 5 روزہ 5 days یتھ أسۍ ونان چھِ اتھ چھِ ونان ٹیسٹ کرکٹ اتھ چھِ ونان اتھ ماڈٲرٕن ٹٔرمہِ منٛز ٹیسٹ کرکٹ تہٕ بیٛاکھ ہسا گوٚو 1 day یُس اکی دۄہ گِنٛدنہٕ یی دۄنوَے ٹیمن درمیان تہٕ اکی دۄہ ختم گژھِ یہِ چھُ 5 دۄہن گِنٛدنہٕ یتھ 1 day چھِ اکی دۄہ گِنٛدنہٕ یِوان اکی دۄہ ختم گژھان گوٚو یہِ چھُ بیٛاکھ قٕسم امیُک اکی دۄہ امیِکۍ رِزلٹ نیران یتھ چھِ 5 دۄہ پتہٕ رِزلٹ نیران یِتھے کٔنن چھُ بیٛاکھ 3یِم قٕسم سُہ چھُ 20-20 وُہ اوور 20 اورن گِنٛدان اکھ ٹیم 20 اورن گِنٛدان بیٛاکھ ٹیم اور 20 اوور گِنٛدنہٕ پتہٕ رِزلٹ آوُٹ گژھان کہِ کُس ہِش ٹیم چھُ سکسیسفُل گوٚو کرکٹ ہسا چھِ 3 قٕسمہٕ اکھ چھُ 5 روزہ 5 دۄہن ہُنٛد یک روزہ 1 day اکہِ دۄہ اور 20 اوورس کا میچ آج کل اس کو 20-20 کہتے ہیں اَمہِ پتہٕ چھِ ستیش وۄتھان یہِ چھُ پننِس ٹیٖچرس سوال کران سر 1 اوور میں کتنی گیندیں پھینکی جا سکتی ہے أکِس اوورس منٛز کٔژ بالہٕ چھِ آسان تہٕ أمۍ سُنٛد فِزِکل ٹیٖچر چھِ أمِس واپس جواب دِوان کہِ أکِس اوورس منٛز چھِ 6 بالہٕ آسان اونلی بالر یُس بال کرن وول آسہِ تٔمِس چھِ ایلاوُڈ آسان سُہ کرِ 6 بالہٕ تہٕ سُہ گوٚو 1 اوور مگر بشرطیہ تتھ چھِ کینٛہہ کنڈِشنز آسان اکھ گژھِ نہٕ اتھ منٛز أمِس کانٛہہ وایڈ بال گژھٕنۍ کینٛہہ وایڈ گوٚو جو یِم اتھ لٔگِتھ چھِ آسان سایڈن وایڈ کیجس تِمو نیبر لنہِ وایڈ بال جو لائن سے باہر چلی جائے اور بیٚیہِ گژھِ نہٕ اتھ منٛز کانٛہہ نو بال آسٕنۍ کینٛہہ یعنی نو بال اگر أمِس وایڈ تہٕ نو بال گٔے نہٕ کینٛہہ أمۍ کَرِ سیوٚد 6 بال یہِ ہسا گوٚو 1 اوور تہٕ اَمہِ پتہٕ چھِ وۄتھان فِزِکل ٹیٖچر بچن کُن پھیران تہٕ ونان بچن آپ جان گئے ہوں گے گوٚبریو مےٚ چھِ اُمید فِزِکل ٹیٖچر چھُ یِمن ونان اور بہٕ چھُس تۄہہِ ونان مےٚ چھِ اُمید تۄہہِ آسیو یہِ سمجھ آمُت کہِ ہمیں کرکٹ کھیلتے وقت اسہِ کٕمن کتھن ہُنٛد پزِ خیال کرکٹ گِنٛدنہٕ وِزِ کرُن گۄڈنٮ۪تھٕے پزِ اسہِ کرکٹ ہمیشہ میدان میں کھیلنا چاہیے أسۍ گژھو نہٕ کرکٹ سڑکن پٮ۪ٹھ چوراہن پٮ۪ٹھ گِنٛدٕنۍ کینٛہہ بلکہِ کرکٹ گژھو أسۍ صرف مٲدانس منٛز گِنٛدٕنۍ اور دوٚیِم کتھ چھِ یہِ کرکٹ خٲطرٕ یُس سامان مخصوٗص سامان چھِ أسۍ گژھو تمیُک استعمال کرٕنۍ یتھ منٛز ہیلمٹ چھِ یِوان یتھ منٛز پیڈ چھِ یِوان یتھ منٛز دستانے چھِ یِوان بال چھِ یِوان وِکٹٕس وغیرہ یِم سٲری چیٖز ہسا گژھو استعمال کرٕنۍ اور لاسٹ کتھ چھِ یہِ کہِ کرکٹٕکۍ یِم قواعد تہٕ ضوابط چھِ تِمن پٮ۪ٹھ گژھو أسۍ عمل کرٕنۍ تیٚلے ہٮ۪کو أسۍ اصل پٲٹھۍ گِنٛدِتھ بچو یہِ اوس سون أزیُک ٹاپِک تہٕ اتھ منٛز چھِ اسہِ دِتھ کینٛہہ مختصر سوال یِمن ہُنٛد اسہِ جواب لیکھُن چھُ تُہۍ سٲری تھٲیِو خیال تۄہہِ آو یہِ سمجھ تہِ تہٕ بہٕ پرٕ سوال سۭتۍ سۭتۍ پرو أسۍ یِہُنٛد جواب تہِ کرکٹ کہاں کھیلنا چاہیے کرکٹ کتہِ گژھو أسۍ گِنٛدٕنۍ
کرکٹ کسی بڑے اور ہموار میدان میں ہی کھیلنا چاہیے. پچ کی لمبائی کتنی ہوتی ہے؟ پچ کی لمبائی 24 گز ہوتی ہے. ٹیم کی قیادت کون کرتا ہے؟ کچھ ٹیم آسان زو ٹیم کی قیادت کپتان یعنی کیپٹن کرتا ہے. تو اتھے کن بیاکھ سوال، ایک اوور میں کتنی گیندیں ہوتی ہے؟ ایک اوورس میں کس بال آسان؟ ایک اوور میں 6 گیندیں پھینکی جا سکتی ہے بشرطِ وائڈ بال تو نو بال آسنا کی. اتھے کن وکٹ کے پیچھے تعینات کھلاڑی کو کیا کہتے ہیں؟ اس وکٹن پت کن کھلاڑی آسان تمس کیا ونان؟ وکٹ کے پیچھے تعینات کھلاڑی کو وکٹ کیپر کہتے ہیں. اس وکٹن پت کن کھلاڑی فیلڈنگ کران تمس ونان وکٹ کیپر. کرکٹ کھیلنے کے لیے کرکٹ گندنے خاطر کم سامانک ضرورت؟ کرکٹ گندنے خاطر کرکٹ کھیلنے کے لیے ہمیں بلہ، بیٹ، گیند، بال، وکٹیں، دستانے، ہیلمٹ، پیڈ اور حفاظت کی دوسری چیزیں ضرورت پڑتی ہیں. ڈیئر اسٹوڈنٹس، پیارے طلبہ، مجھ امید ہے سارون آج سمجھ آمود. تھینک یو. السلام علیکم ورحمۃ اللہ وبرکاتہ.